تُہُنٛد فیس بُک پیج ہیٚکہِ ہیک گٔژھِتھ، تُہُنٛد فیس بُک اکاؤنٹ ہیٚکہِ ہیک گٔژھِتھ۔ اگر تُہۍ تہِ فیس بُک چلاوان چھِو، تُہنٛدِ فیس بُکُک ہیٚکہِ کانٛہہ غلط استعمال تہِ کٔرِتھ اور کِتھ کٲٹھۍ ہیٚکن تُہنٛدِس اکاؤنٹس پٮ۪ٹھ نیوٗڈ فوٹوز، نیوٗڈ ویڈیوز اپلوڈ گٔژھِتھ۔ کینٛہہ دۄہ برونٛٹھ آیہِ مےٚ اکھ میسیج اکھ، یتھ منٛز لیکھِتھ اوس کہِ تُہُنٛد پیج ہسا گژھِ 24 گھنٹن منٛز گژھِ تُہُنٛد پیج بنٛد۔ یُس تُہۍ وٕچھان چھِو أکِس سکریٖنس پٮ۪ٹھ، تُہۍ ہیٚکِو وٕچھِتھ، اتھ منٛز چھُ لیکھِتھ کہِ تُہُنٛد پیج ہسا گژھِ 24 اورسن منٛز بنٛد۔ یُس ہسا بۄنہٕ کنہِ لِنک چھِ، اتھ پٮ۪ٹھ کٔرِو کلِک، اتھ منٛز کٔرِو تُہۍ پنٕنۍ یہِ پروسیجر کٔرِو فالو اور تُہُنٛد پیج بچہِ۔ اگر ہسا یہِ غلط انفارمیشن چھِ، تُہُنٛد پیج ہیٚکہِ بٔچِتھ۔ پتہٕ وٕچھ مےٚ کینٛہہ اکاؤنٹس امہِ پتہٕ، یَنہٕ پٮ۪ٹھ تُہۍ وٕچھِو یہِ شاہ رُخ خانُن اکاؤنٹ، أمِس تہِ چھِ اکھ میسیج آمٕژ کہِ تُہُنٛد پیج ہسا گژھِ 24 اورسن منٛز ڈِلیٖٹ۔ پتہٕ وٕچھِو تُہۍ یہِ اکھ اکاؤنٹ، یِمن تہِ چھِ آمٕژ تُہُنٛد پیج ہسا گژھِ 24 اورسن منٛز ڈِلیٖٹ۔ پتہٕ ییٚلہِ مےٚ اتھ پوٗرٕ جانچ کٔر، یہِ چھِ اکھ سکیم اکھ۔ تُہنٛدِس فیس بُکس پٮ۪ٹھ یی اکھ میسیج اکھ، تۄہہِ یی وننہٕ کہِ تُہُنٛد پیج گژھِ یا تُہنٛز پروفایل گژھِ 24 اورسن منٛز ڈِلیٖٹ۔ اور تُہۍ کٔرِو سا یتھ لِنک پٮ۪ٹھ کلِک، امہِ پتہٕ لیکھِو سا یوزر نیم، بیٚیہِ لیکھِو سا ایکسس کوڈ اکھ لیکھِو یتھ منٛز۔ یُس زن بالکل سکیم چھُ، یُس زن بالکل